ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٲٹھمہِ جمٲژ ہٕنٛدِ ماچھ تُلرِ ہُنٛد شیٚیِم سبق ہٮ۪تھ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ حٲضِر۔ بہٕ پَرٕ سبق کارکُن یا کامہِ تُلرِ۔ یِم چھےٚ بے پھل مادٕ۔ یِم چھےٚ گنچہِ سارے کامہِ أنٛزراوان۔ ساروٕے کھۄتہٕ زیادٕ آبٲدی چھےٚ یِہٕنٛزٕے آسان۔ أکِس گنس منٛز چھےٚ اکھ رٲنۍ، 3 پٮ۪ٹھ 5 ساس کارکُن تہٕ زٕ ژور بیٚہوال یا زِ ڈرون آسان۔ رٲنۍ چھےٚ گرم موسمس منٛز ٹھوٗل تراوان روزان۔ کامہِ کالس منٛز چھےٚ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ۔ یِم چھےٚ گۄڈٕنِکۍ 3 ہفتہٕ گنس اندر تہٕ باقٕے 4 ہفتہٕ نٮ۪بر کٲم کران۔ یہِ اوس أزیُک سوال سمجھاونہٕ باپتھ، تۄہہِ وارٕ زان دِنہٕ باپتھ کرٕ بہٕ کینٛہہ سوال سبقس مُتعلق۔ نمبر 1، بے پھل مادٕ کٕم تُلرِ چھِ آسان؟ بے پھل مادٕ کٕم تُلرِ چھِ آسان؟ کارکُن تُلرِ چھےٚ بے پھل تہٕ مادٕ آسان۔ گنس منٛز کٕمن تُلرٮ۪ن ہٕنٛز چھےٚ زیادٕ آبٲدی آسان؟ گنس منٛز چھےٚ کارکُن تُلرٮ۪ن ہٕنٛز زیادٕ آبٲدی آسان۔ گنس منٛز کۭژاہ بیٚہوال تُلرِ چھےٚ آسان؟ گنس منٛز چھےٚ زٕ ژور بیٚہوال تُلرِ آسان۔ گنس منٛز کۭژاہ تعداد چھِ کارکُن تُلرٮ۪ن ہٕنٛز؟ گنس منٛز چھِ 3 پٮ۪ٹھ 5 ساس تام کارکُن تُلرٮ۪ن ہُنٛد تعداد آسان۔ یہِ اوس أزیُک سبق۔ والسلام۔